الرحمن الرحیم۔ السلام علیکم۔ بچو، سون موضوع چھُ آز نعت، جماعت چھِ نٔیمہِ ہٕنٛز۔ اَسہِ چھُ یِمن سوالن ہُنٛد مۄختصر جواب لیکھُن۔ سوال نمبر 1 چھُ، حضرت محمد صلی اللہ علیہ وسلم صٲبن پٮ۪ٹھ کم کم چھِ درود سوزان؟ جواب، حضرت محمد صلی اللہ علیہ وسلم صٲبن پٮ۪ٹھ چھِ مولا تہٕ ملٲیِک درود سوزان۔ سوال نمبر 2 چھِ، اللہ تعالیٰ ہن کیٛاہ کیٛاہ کوٚر حضرت محمد صلی اللہ علیہ وسلم صٲبس عطا؟ جواب، اللہ تعالیٰ ہن کوٚر حضرت محمد صلی اللہ علیہ وسلم صٲبس تھزر تہٕ بجر عطا، یِمن بخشُن قرآن تہٕ حوضِ کوثر۔ سوال نمبر 3 چھُ، حضوٗرو صلی اللہ علیہ وسلم کُمن ہیوٚت نہٕ انتقام؟ انتقام گوٚو بدلہٕ ہیوٚن۔ جواب، یِمو لوٗکو حضوٗرن صلی اللہ علیہ وسلمن پٮ۪ٹھ ظُلُم کوٚر تہٕ یِمن پٮ۪ٹھ کوٚرُکھ قٲتلانہٕ حملہٕ۔ حضوٗر صلی اللہ علیہ وسلمن ہیوٚت نہٕ تِمن انتقام، تِمن ہیوٚتُن نہٕ کٕہٕنۍ تہِ بدلہٕ، یِمن یِمن پٮ۪ٹھ ظُلُم کوٚر، قٲتلانہٕ حملہٕ کوٚر، تِمن ہیوٚتُن نہٕ۔ وۄنۍ چھُ اَسہِ لیکھُن، سوال نمبر 4 چھُ، یِمن شعرن کٔرِو وضاحت۔ یِمو خوٗنہِ سٔرۍ کٔرۍ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، حضوٗرو صلی اللہ علیہ وسلم، تِمن ہیوٚت نہٕ کانٛہہ انتقام۔ وضاحت چھِ، یہِ شعر چھُ غلام حسن غمگیٖن سُنٛد نعتِ شریٖف منٛز کڑنہٕ آمُت۔ شٲعر چھِ یتھ شعرس منٛز حضوٗرِ پاکن ہُنٛد ذِکر کران، فرماوان زِ حضوٗرو ہیوٚت نہٕ تِمن لوٗکن کانٛہہ بدلہٕ، یِمو حضوٗرن صلی اللہ علیہ وسلم پٮ۪ٹھ رنگ رنگ ظُلُم کوٚر تہٕ قٲتلانہٕ حملہٕ کوٚر۔